السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آزٕ یتھ میتھس منٛز، a multiple is a number that can be divided by another number. دپان اکھ ملٹِپل ہسا گوٚو سُہ number that can be divided، یُس زن تقسیٖم یی کرنہٕ بائی انَدر نمبر، بیٚکہِ نمبرٕ سۭتۍ، a certain number of times، یعنی مُختٔلِف قٕسمَن ہٕنٛدۍ، یعنی مُختٔلِف نمبرَن ہٕنٛدۍ، یعنی ٹایمٕز، یعنی مُختٔلِف، a certain number of times، یعنی واریاہ پھِرِ، وِدآوُٹ اے ریمائنڈر، ریمائنڈر بغٲر، یعنی یُس زَن بٲقی نیران چھُ تَمہِ بغٲر۔ اَمہِ پَتہٕ چھُ factor. A factor is one of two or more numbers. دَپان اکھ فیکٹر ہسا چھُ آسان اکھ یا اَکہِ کھۄتہٕ زیادٕ نمبرن ہُنٛد تہِ۔ What that ڈِوایڈٕس، یُس زَن ڈِوایڈ کران چھُ، یُس زَن تقسیٖم کران چھُ اے گِوٕن نمبر، أکِس دِتمٕتِس نمبرس، وِدآوُٹ اے ریمائنڈر، یعنی ییٚمہِ ریمائنڈر بقٲے، بقایا نیرنہٕ بغٲر، یعنی بٲقی نیرنہٕ بغٲرٕے۔ تۄہہِ روٗ فِکرِ؟ یعنی فیکٹر سۭتۍ ہٮ۪کو أسۍ کانٛہہ تہِ نمبر تقسیٖم کٔرِتھ، ہاں، تَتھ گژھِ نہٕ بٲقی نیرُن پتہٕ کینٛہہ۔ Multiples and factors are best explained. دَپان ملٹِپل یِم زَن چھِ یا فیکٹر یِم زَن چھِ، یِم چھِ آمٕتۍ ایکسپلین کرنہٕ، یِم چھِ وَنان اَسہِ، یِم چھِ ہاوان اَسہِ کیٛاہ؟ By using a number sentence، یعنی استعمال کرُن چھُ اَسہِ اکھ نمبر، یعنی اکھ سینٹینس اکھ، ایز اے فیملی، مثلاً فیملی ہُنٛد۔ فیکٹر آف 12 نِمون أسۍ، فیکٹر آف 12 نِمون أسۍ۔ یہِ کَتھ برابر چھُ؟ 3 اِنٹُو 4 گوٚو 12، گوٚو نا؟ ملٹِپل آف 3، یعنی یُس 12 چھُ، یہِ چھُ کَمیُک ملٹِپل؟ 3یُک۔ یہِ چھُ ملٹِپل کَمیُک؟ 4ُک تہِ، یعنی فیکٹر آف 12، یعنی 4 اِنٹُو 3 گوٚو 12، تیٚلہِ درٛاو 4 ہسا چھُ ملٹِپل آف 12ُک، تہٕ 3 تہِ چھُ ملٹِپل آف 12ُک۔ یعنی 4 سۭتۍ تہِ ہٮ۪کو تقسیٖم کٔرِتھ 12، تہٕ 3 سۭتۍ تہِ ہٮ۪کو 12 تقسیٖم کٔرِتھ۔ وۄنۍ اگر أسۍ 3 اِنٹُو 4 کرو، سُہ تہِ گوٚو 12، 4 اِنٹُو 3، سُہ تہِ گوٚو 12۔ یعنی چاہے سُہ ڈِوایڈ چھُ کرُن، چاہے سُہ ضرب چھُ کرُن، تہٕ یِم چھِ دُشوَنی منٛز یِوان یہِ 3 تہِ تہٕ 4 تہِ۔ ییٚلہِ زَن اَسہِ 12 تقسیٖم آسہِ کرُن یا 12 ضرب آسہِ وٕچھُن، یہِ کَمہِ سۭتۍ یِوان چھُ۔ This number sentence tell us، یہِ نمبر، یُس زَن چھُ، جملہٕ یُس زَن چھُ، یہِ چھُ وَنان اَسہِ، 12 is a multiple of 3، یعنی 12 ہسا چھُ ملٹِپل 3یُک اینڈ 4ُک۔ It also tells us، یہِ ہسا چھُ وَنان بیٚیہِ یہِ کیٛاہ، that 3 and 4 are factors of 12، 3 تہٕ 4 ہسا چھِ فیکٹر 12ُک تہِ۔ اکھ چھُ 3 4 ملٹِپل کَمیُک؟ 12ُک۔ بیٚیہِ چھُ یعنی 3 4 فیکٹر تہِ 12ُک۔ توٚر فِکرِ؟ اگین فیکٹر آف 30، بیٚیہِ کرو أسۍ بیٛاکھ نمبر اکھ، 30، یہِ چھُ کَتھ برابر اَسہِ؟ 5 اِنٹُو 6 گوٚو 30، چھا ٹھیٖک؟ تیٚلہِ وَنو أسۍ multiple of 6 and multiple of 5، یہِ کَتھ برابر چھُ؟ 30۔ یعنی یُس زَن ملٹِپل، یعنی ضرب 6یُک تہٕ 5ُک چھُ، یہِ بَنان چھُ اَسہِ 30۔ List the four multiples of each of the following. دَپان یِتھَے کٔنۍ بَنٲیِو تُہۍ لِسٹ، یِم زَن بۄنہٕ کِنۍ چھِ، یِمَن بَنٲیِو سا تُہۍ ژور ژور ملٹِپل کیٛاہ بَنہِ یِمَن۔ وۄنۍ زَن ووٚن 7۔ 7س اگر 2 أسۍ دِمو ضرب، سُہ بَنہِ 14، یعنی 7 دۄیہِ پھِرِ گوٚو 14، 7 ترٛیٚیہِ پھِرِ گوٚو 21، 7 ژورِ پھِرِ گٔے 28، 7 پانٛژِ پھِرِ گٔے 35۔ یعنی اَمیُک مطلب 7 اِنٹُو 2 گوٚو 14، 7 اِنٹُو 3 گوٚو 21، 7 اِنٹُو 4 گوٚو 28، 7 اِنٹُو 5 گوٚو 35۔ یِتھَے کٔنۍ چھُ 8۔ 8 اگر ڈبل کرُن، 8 ٹوٗز گوٚو 10، 16، 8 تھرٛیٖز گوٚو 24، 8 فورز گوٚو 32، 8 فایوز گوٚو 40۔ 9 ونز گوٚو 9، 9 ٹوٗز 18، 9 تھرٛیٖز 27، 9 4 گوٚو 36، 9 5 گوٚو 45۔ List all factors for each. وۄنۍ کٔرِو سا، یعنی یِم زَن فیکٹر چھِ، تِہٕنٛدۍ فیکٹر، یعنی ؤنِو سا تُہۍ تِہٕنٛدۍ لِسٹ، یعنی بَنٲیِو سا تِہٕنٛدۍ فیکٹر کُس کُس چھُ۔ 6 چھُ، جناب، اَتھ کُس فیکٹر چھُ اَسہِ؟ 1 تہِ چھُ، 2 تہِ چھُ، 3 تہِ چھُ۔ 8 کُس چھُ؟ 1، 2، 4۔ 12 کُس چھُ؟ 1، 2، 3، 4 تہٕ 6۔ یعنی 6 سۭتۍ، 1 سۭتۍ تہِ ہٮ۪کو 12 1s 12 یا 1 12s 12 تہٕ 2 6s 12، 3 4s 12، 4 3s 12 تہٕ 6 2s 12۔ توٚرا فِکرِ؟ کامن ملٹِپلز، یعنی کامن ملٹِپل گوٚو کیٛاہ؟ یُس زن دُشوٕنی منٛز آسہِ۔ A common multiple is a number، یعنی یہِ چھُ سُہ نمبر آسان، that is multiple of two or more numbers، یُس زن ملٹِپل آسہِ، ضرب آسہِ، ضربی آسہِ، دۄن یا دۄیہِ کھۄتہٕ علاوٕ تہِ۔ وۄنۍ زن وٕچھو أسۍ کامن ملٹِپل آف 2، یعنی دۄیُک کامن ملٹِپل کُس چھُ، عام ملٹِپل کُس چھُ، ییٚمہِ سۭتۍ یِم زٕ چھُ، ہاں، اَمیُک کُس، یُس زَن 3، 2 5s are، یعنی دۄیہِ، common multiple of 2 and 5، یعنی دۄن تہٕ پانٛژَن ہُنٛد کامن ملٹِپل کُس بَنان چھُ؟ وۄنۍ سُہ وٕچھ سا کُس چھُ بَنان۔ 2 5s are 10، چھےٚ نا؟ ہاں، 10 2s are 20، 10 3s are 30، 10 4s are 40، 10 6s are 60۔ ہاں، تۄہہِ توٚر فِکرِ؟ یا 2 سۭتۍ کَرو، 10 5 10، چھا ٹھیٖک؟ 10 10s 20، 2 10s 20، 2 15s 30، 2 20s 40، 2 30s 60۔ یعنی گوٚو 2 سۭتۍ گوٚو یِمن ساروٕنی تقسیٖم، گوٚو نا؟ یِتھَے کٔنۍ نِمون أسۍ 5، 5 2s 10، 5 4s 20، 5 6s 30، 5 8s 40، 5 12s 60۔ تھوٚوا یاد؟ ییٚمہِ 2 سۭتۍ گوٚو 10 تہِ تقسیٖم، 12 تہِ تقسیٖم، 30 تہِ تقسیٖم، 40 تہِ، 60۔ 5 سۭتۍ گوٚو 10 تہِ، 20 تہِ، 30 تہِ، 20 تہِ، یہِ 40 تہِ تہٕ 60 تقسیٖم۔ یعنی گوٚو نا برابر؟ یعنی ییٚمہِ سۭتۍ تقسیٖم گژھِ برابر، سُہ وَنو أسۍ، سُہ ہسا چھُ تَمیُک ملٹِپل تہِ۔ تٔر فِکرِ؟ سُہ چھُ تَمیُک ملٹِپل۔ یِم عددٕ سۭتۍ، یِم عددٕ سۭتۍ یہِ کانٛہہ عدد گژھِ تقسیٖم، ہاں، سُہ وَنو، سُہ ہسا چھُ سُہ عدد تَمیُک ملٹِپل۔ تٔر فِکرِ؟ اِنشاء اللہ الرحمن، اَمہِ برٛونٛہہ کُن وٕچھو کیٛاہ آسہِ پَتہٕ، سُہ تہِ وَنو أسۍ تۄہہِ، ہاں، بشرطیکہِ زِندگی۔ مگر فی الحال کٔرۍزیو کٲم، یہِ لیکھزیو پننہِ کاپی پٮ۪ٹھ ٹھیٖک پٲٹھۍ، أتی کیٛاہ سا کٔرِو یاد، یہِ ملٹِپل کیٛاہ گوٚو تہٕ فیکٹر کیٛاہ گوٚو۔ چھا ٹھیٖک؟ شُکریہ۔